آیتِ بینات پٔر مےٚ سورۃ آل عمرانٕچ ترٛیٚیِم سورہ، 110 آیتِ بینات۔ اللہ رب العزت چھُ بیان کران، "كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله۔" یعنی اللہ رب العزتن وٕچھِو کوتاہ بوٚڑ بارٕ اعجاز تہٕ امتیاز چھُ اُمتِ مسلمہس کوٚرمُت عطا۔ واریاہ بٔڑ عظمت، مقام تہٕ مرتبہٕ کوٚرمُت رۄبِ کائناتن اُمتِ محمد صلی اللہ علیہ وسلمس عطا۔ یہِ اعجاز تہٕ امتیاز چھُنہٕ بیٚیہِ کٲنٛسہِ اُمتس آمُت عطا کرنہٕ۔ یہِ دستار چھُنہٕ رۄبِ کائناتن بیٚیہِ کٲنٛسہِ اُمتس گوٚنٛڈمُت، یُس دستار گوٚنٛڈُن پننِس محبوب پیغمبر برحق صلی اللہ علیہ وسلمس سٕنٛدِس اُمتس، یتھ ٲخری اُمتس۔ رۄب چھُ کران بیان، "كنتم خير أمة أخرجت للناس۔" یعنی اللہ رب العزت کرائٹیریا ٹھہراوان تمام دُنہِکٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ زِ تُہۍ چھِو بہتریٖن اُمت۔ یعنی تُہۍ چھِو واریاہ زیادٕ رٕژ اُمت، اصل اُمت۔ کمہِ انداز؟ أمة للناس، یعنی تُہۍ چھِو لوٗکن ہٕنٛدِ خٲطرٕ۔ یاد تھٲیزیو بہٕ کیٛاہ وَنہٕ۔ اللہ رب العزت چھُ فرمان، "كنتم خير أمة أخرجت للناس"، یعنی تُہۍ چھِو ژارنہٕ آمٕتۍ، تُہۍ چھِو اللہ تعالیٰ ہن چُنمٕتۍ، منتخب کٔرمٕتۍ۔ کمہِ خٲطرٕ؟ لوٗکو منٛز چھِنو منتخب کٔرمٕتۍ، یعنی بہٕ تہٕ تُہۍ چھِ رۄبِ کائناتن منتخب کٔرمٕتۍ رۄبِ کائناتن۔ کمن ہٕنٛدِ خٲطرٕ؟ للناس۔ اللہ تعالیٰ ہیٚکہِ ہا یہِ تہِ ؤنِتھ، "كنتم خير أمة أخرجت من الناس"، مگر اللہ تعالیٰ ہن کوٚر حرفِ جر استعمال للناس، من آو نہٕ کینٛہہ۔ اگر أسۍ وٕچھو، أسۍ چھِ دپان کُنہِ ساتہٕ، سُہ ہسا چھُ انسانن اندر، سُہ ہسا چھُ ہۄتھ مخلوقاتس اندر۔ گوٚو من الناس، یعنی انسانن منٛز۔ لیکن اگر أسۍ ونو للناس، تمیُک مطلب گوٚو انسانن ہٕنٛدِ خٲطرٕ۔ وۄنۍ کیٛاہ توٚر اَسہِ اتٮ۪ن فکرِ؟ امیُک مطلب گوٚو کۄس تام بٔڑ بارٕ ذمہ دٲری چھِ رۄبِ کائناتن سانٮ۪ن ذمہ دٲری ترٲومٕژ۔ ساروی کھۄتہٕ بٔڑ بارٕ ذمہ دٲری کیٛاہ چھِ رۄبِ کائناتن اَسہِ ترٲومٕژ؟ للناس، یعنی تُہۍ گٔژھِو آسٕنۍ واریاہ زیادٕ بہتریٖن انسان۔ کمن ہٕنٛدِ خٲطرٕ؟ لوٗکن ہٕنٛدِ خٲطرٕ۔ لوٗکن ہٕنٛدِ خٲطرٕ گٔژھِو تُہۍ آسٕنۍ واریاہ زیادٕ بہتریٖن انسان۔ اور کیٛاہ بہتریٖن انسان ٲسِو، رب العالمین پاوان پنٕنۍ ذمہ دٲری تہِ یاد۔ کیٛاہ؟ تأمرون بالمعروف، یعنی تُہۍ دِیِو کمن ہٕنٛدِ خٲطرٕ حُکم؟ کمیُک حُکم دِیِو تُہۍ؟ رٕژرُک حُکم، خٲر تہٕ بلٲیی ہُنٛد حُکم۔ گوٚو، أسۍ کمیُک حُکم چھِ وٕنکٮ۪ن دِوان؟ کتھ مقصدس تحت گٔے أسۍ ییٚتٮ۪ن جمع؟ کتھ مقصدس تحت گٔے أسۍ جمع؟ رٕژرٕ خٲطرٕ، خٲر تہٕ بلٲیی ہٕنٛدِ خٲطرٕ گٔے نہٕ أسۍ ییٚتٮ۪ن جمع؟ گٔیا کِنہٕ نہٕ؟ گوٚو، ییٚتٮ۪ن آو اجتماع، اکھ لۄکُٹ مۄکُٹ اجتماع منعقد کرنہٕ۔ اتھ منٛز کٔمۍ کٔمۍ کوٚر پارٹسپیٹ، کٔمۍ کٔمۍ کٔر شمولیت، سُہ چھُ قابلِ دید تہِ اور قابلِ تعریف تہِ، چھُنہ واریاہ زیادٕ۔ تِکیازِ یہِ چھِ اکھ ادنا کھۄتہٕ ادنا یا اعلیٰ کھۄتہٕ اعلیٰ انسان چھُ کوٗشش کران زِ بہٕ گوٚژھُس یہِ فریضہٕ انجام ہٮ۪کُن دِتھ، یہِ مےٚ رۄبِ کائناتن مٹہِ چھِ یہِ ذمہ دٲری تھٲومٕژ۔ ذمہ دٲری کیٛاہ چھِ؟ کہِ لوٗکن تام واتناوُن حق، دیٖنِ حق، توحیٖدِ حق واتناوُن رۄبِ کائنات سُنٛد لوٗکن تام، اور یہِ دیٖنِ مُبیٖن واتناوُن صحیح سالم لوٗکن تام۔ یِم تعلیٖمات رسوٗلِ اکرم صلی اللہ علیہ وسلم آسہِ بالکل صحیح احادیث مبارکہن تحت فرمائے، تِم واتناوٕنۍ لوٗکن تام۔ گوٚو، یِہے چھِ ذمہ دٲری سٲنۍ مُسلمانن، چھِ یِہے بٔڑ بارٕ پرائمری، یتھ أسۍ ونو ریسپانسبلٹی۔ گۄڈٕنِچ ذمہ دٲری چھِ یِہے زِ أسۍ بنو پانہٕ تہِ اصل انسان، تِکیازِ أسۍ چھِ رۄبِ کائناتن چُنمٕتۍ، اور أسۍ واتناوو یہِ میسیج، یہِ کرو أسۍ کنوے تمام انسٲنیتس۔ لیکن گۄڈٕنیتھ گژھِ انسان آسُن اتھ پٮ۪ٹھ پانہٕ عمل پیرا، پانہٕ گژھِ آسُن عمل پیرا اتھ پٮ۪ٹھ انسان گۄڈٕنیتھ، مُسلمان گۄڈٕنیتھ۔ تَمہِ چھُ رۄب دَپان کیٛاہ؟ تأمرون بالمعروف، یعنی تُہۍ ہسا چھِو لوٗکن کران کیٛاہ؟ رٕژرُک تلقیٖن، یعنی خٲر بلٲیی کُن چھِو بُلاوان تُہۍ لوٗکھ۔ اور پتہٕ اتھ سۭتۍ سۭتۍ بیٛاکھ کیٛاہ چھِ؟ وتنهون عن المنكر، لیکن بُرٲییو نِش، منکراتو نِش، خرافاتو نِش، بدعاتو نِش، رسوٗماتو نِش، شرک تہٕ کفر نِش چھِو لوٗکھ رُکاوان۔ یہِ چھِ أکِس مُسلمان سٕنٛز اکھ بٔڑ بارٕ ذمہ دٲری۔ یِتھ پٲٹھۍ أسۍ وَنان چھِنہ، الحياء شعبة من الإيمان، حیا دٲری ہسا چھُ ایٖمانُک اکھ حصہٕ۔ پتہٕ فرمان رسول صلی اللہ علیہ وسلم، "إذا لم تستحي فاصنع ما شئت۔" فرمان رسول اکرم صلی اللہ علیہ وسلم، ییٚمِس اکھ نیرِ نہ یِمو دۄیو منٛز، یاد تھٲیزیو، ییٚمِس یہِ حیا نیرِ نہ، تٔمِس چھِ پتہٕ پنٕنۍ خوشی سُہ کرِ تہِ۔ یعنی تٔمِس چھُ اللہ تعالیٰ یَلہٕ پتہٕ ترٛاوان، تٔمِس چھُ رسول صلی اللہ علیہ وسلم یَلہٕ ترٛاوان۔ یعنی یُس زن بے حیا انسان چھُ بنان، تٔمِس نِش چھُ پٮ۪وان پتہٕ واریاہ زیادٕ انسانس پنُن پان بچاوُن۔ سُہ ہیٚکہِ کینٛہہ تہِ ؤنِتھ، سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، سُہ ہیٚکہِ تِژھ کانٛہہ حرکات کٔرِتھ، ییٚمہِ سۭتۍ زن اسلامس واریاہ زیادٕ نۄقصان واتہِ، بظٲہری واتہِ نا۔ اَمے فرموو رسول صلی اللہ علیہ وسلم، دۄن چیٖزن چھِ یِکوَٹَے جاے۔ کَتھ کَتھ؟ حیاہَس تہٕ ایٖمانَس۔ اگر ہسا اکھ درٛاو، بیٛاکھ نیرِ پانے۔ اگر ہسا حیا درٛاو، ایٖمان نیرِ پانے۔ اگر ہسا ایٖمان درٛاو، حیا نیرِ پانے۔ یعنی دۄنوٕنی چھِ لٲزمِ ملزوٗم جاے۔ اکھ اِنسان ہیٚکہِ نہٕ یہِ ؤنِتھ کہِ سُہ چھُ حیا دار مگر تٔمِس چھُنہٕ ایٖمانٕے، نہ۔ بیٛاکھ اِنسان یہِ ہیٚکہِ نہٕ یہِ ؤنِتھ کہِ سُہ چھُ ایٖماندار لیکن تٔمِس چھُنہٕ حیاہٕے، نہ۔ یِم چھِ دۄنوَے لٲزمِ ملزوٗم۔ تَوَے کوٚر رسول صلی اللہ علیہ وسلمو تہِ بیان زِ تُہۍ بٔنۍزیو واریاہ زیادٕ حیادار۔ ایٖمان چھُ اِسلامَس اندر واریاہ زیادٕ، یَتھ أسۍ وَنو بیس، بُنیاد أکِس مُسلمان سٕنٛدِ خٲطرٕ۔ گوٚو، اَسہِ چھُ اللہ تعالیٰ ہن یہِ ذمہ دٲری تھٲومٕژ کہِ بُرٲیِیو نِش تہِ رُکٲیزیو تُہۍ لوٗکھ۔ اگر تُہۍ نیکی ہُنٛد واریاہ زیادٕ حُکُم دِیِو لوٗکَن، لیکن بُرٲیی نِش تہِ چھِ رُکاوٕنۍ۔ ییٚتٮ۪ن تہِ اِنسان بُرٲیی وٕچھِ تہٕ کُنہِ جایہِ، گۄڈٕ گژھِ آسُن پانہٕ اِنسان تَمہِ بُرٲیی نِش دوٗر، اور یہِ اِنسان ہیٚکہِ پَتہٕ اَصٕل پٲٹھۍ تَتھ بُرٲیی رد کٔرِتھ۔ اور اللہ تعالیٰ چھُ دَپان اَمہِ پَتہٕ، "وتؤمنون بالله"، یعنی وۄنۍ أنۍزیو تُہۍ کیٛاہ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ کٔرۍزیو ایٖمان مُکمل، واریاہ زیادٕ مضبوٗط ایٖمان تھٲیزیو رۄبِ کایناتَس پٮ۪ٹھ۔ تَمیُک مطلب کیٛاہ گوٚو؟ یۄس تُہۍ یہِ کٲم انجام چھِو دِوان، کۄس؟ تأمرون بالمعروف نهی عن المنکر، یعنی لوٗکَن چھُو رٕژرَس کُن بُلاوان اور بیٚیہِ چھُکھ مُنکراتو نِش رُکاوان۔ اَتھ منٛز گٔژھِو تُہۍ گۄڈٕنٮ۪تھ آسٕنۍ بچیمٕتۍ۔ گۄڈٕنٮ۪تھ گٔژھِو تُہۍ آسٕنۍ پانہٕ رٕژر اپناوَن وٲلۍ، رٕژر پھٔہلاوَن وٲلۍ۔ رٕژر کیٛاہ چھُ؟ رٕژر چھُ توحیٖد، رٕژر چھُ سُنتِ رسول صلی اللہ علیہ وسلم، رٕژر چھُ کتاب و سُنت چہِ روشنی اندر پھٔہلاونہِ تعلیٖمات، صحیح تعلیٖمات۔ اور مُنکرات چھِ شرک تہٕ کفر، بدعت تہٕ رسوٗمات۔ گوٚو، گۄڈٕنٮ۪تھ گژھِ اِنسان پانہٕ آسُن توحیٖدس پٮ۪ٹھ، گۄڈٕنٮ۪تھ گژھِ اِنسان آسُن پانہٕ قرآن حکیٖمس پٮ۪ٹھ کُنہِ حدس تام عمل کرن وول، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ، فرموداتن پٮ۪ٹھ کُنہِ حدس تام عمل کرن وول، اور ادٕ ہیٚکہِ پتہٕ یہِ باقین تام یہِ دعوت واتنٲیِتھ۔ اَمے وَنیٛاو مےٚ اَمہِ برونٛٹھ تہِ تۄہہِ اگر یاد آسہِ زِ اِنسان چھُ یژھان، مُسلمان چھُ یژھان واریاہ زیادٕ عمل پیرا سپدُن، عمل کرٕنۍ، لیکن عملہِ ہُنٛد اکھ بوٚڑ بارٕ مُدعا و مقصد چھُ آسان زِ کایناتس اندر گوٚژھ اصلاح گژھُن، لیکن امہِ برونٛٹھ چھُ اَسہِ گۄڈٕنٮ۪تھ پننِسٕے پانس اصلاح کرُن، تِکیازِ یہِ چھِ سۄ ذمہ دٲری، یۄس ذمہ دٲری ییٚمہِ دُنیا ترٲوِتھ درٛاو رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو، یہِ ذمہ دٲری چھِ وۄنۍ تۄہہِ پٮ۪ٹھ، یہِ ذمہ دٲری چھِ مےٚ پٮ۪ٹھ، یہِ چھِ تمام اُمتِ مسلمہس پٮ۪ٹھ۔ تیٚلے چھِ أسۍ حقدار پٔزۍ پٲٹھۍ وننس یہِ زِ أسۍ چھِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی، اور تیٚلے گژھو أسۍ رۄب سٕنٛدِ فضلہٕ تہٕ کرنہٕ سۭتۍ پگاہ رستگار، اور تیٚلے بنہِ اَسہِ شافیع محشر، ساقی کوثر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ واریاہ زیادٕ مسرت زِ واریاہو بچو کوٚر بڑٕ رٕتِس احسن اندازس اندر ییٚتٮ۪ن پنُن پنُن موضوع پیش، واریاہ رٕتِس اندازس اندر کوٚرُکھ پریزنٹ پنُن ییٚتٮ۪ن ٹاپک، لیکن امہِ کھۄتہٕ مزید گژھِ یِنۍ محنت کرٕنۍ، امہِ کھۄتہٕ زیادٕ گژھِ یِنۍ محنت کرنہٕ۔ انشاء اللہ الرحمن چھِ یِم تُہۍ لمحات چھِ یتھ درسگاہس اندر گُزاران، یِم بنن تۄہہِ رۄب سٕنٛدِ فضلہٕ تہٕ کرنہٕ سۭتۍ واریاہ زیادٕ توشۂ آخرت، تُہنٛدِ نجاتُک ذٔریعہٕ بنن، اور بیٚیہِ چھِ اسہِ تہِ اُمید سانہِ نجاتُک ذٔریعہٕ تہِ بنن انشاء اللہ الرحمن۔ اور اسہِ چھِ یہِ تہِ اُمید تُہنٛدٮ۪ن والدینن ہٕنٛدِ نجاتُک ذٔریعہٕ تہِ بنن یِم قیامتس اندر، تِکیازِ سُہ دۄہ آسہِ واریاہ زیادٕ خطرناک۔ كان مقداره 50 ألف سنة، یعنی سُہ دۄہ آسہِ دُنیہکٮ۪ن 50,000 ؤرین برابر دۄہ۔ گوٚو، تَمہِ دۄہ کیٛاہ آسہِ حال؟ آفتاب ییٚلہِ واریاہ زیادٕ نزدیٖک آسہِ، 1 میٖل زیادٕ سے زیادٕ، تَمہِ دۄہ کیٛاہ حال آسہِ، سُہ چھُ اَسہِ سارنٕے پتہ۔ گوٚو، أسۍ گٔژھۍ یہِ یاد تھاوٕنۍ۔ اَمے موٗجوٗب چھِ یِم لمحات أسۍ گُزاران درسگاہس اندر، مسجد اندر، حلقاتن اندر، تعلیٖماتن اندر، رسول رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرمانِ مُقدسن اندر، چھِنہ حلقات أسۍ کران ییٚتہِ؟ گوٚو، یِم گٔژھِو أسۍ واریاہ زیادٕ پننِس پانس پٮ۪ٹھ اپناونٕچ کوٗشِش کرٕنۍ اور باقین تام تہِ گٔژھِ یہِ میسیج أسۍ واتناونٕچ کوٗشِش کرٕنۍ۔ دیو اللہ رب العزت بنایہِ یِمے سٲنۍ لمحات روزِ محشرس اندر نجاتُک ذٔریعہٕ۔ انشاء اللہ الرحمن، اسہِ چھِ یِہے اُمید۔ بڑٕ مسرت گٔے أسۍ، تۄہہِ کوٚر واریاہ زیادٕ رٕتِس اندازس اندر ییٚتٮ۪ن پیش پنُن پنُن ٹاپک، اور اسہِ چھِ اُمید کہِ مزید کٔرِو تُہۍ امہِ کھۄتہٕ زیادٕ محنت، امہِ کھۄتہٕ زیادٕ نٔیِس اندازس اندر کٔرِو تُہۍ ییٚتٮ۪ن پیش بیان پنُن پنُن ٹاپک، ییٚمِس یۄس ذمہ دٲری یِوان چھِ تھاونہٕ۔ اور الحمدللہ تۄہہِ کوٚروٕ اصل پٲٹھۍ، بڑٕ رٕتۍ پٲٹھۍ ییٚتٮ۪ن پیش۔ لیکن چوٗنٛکہِ پرٛٮ۪تھ کُنہِ منٛز چھُ پٮ۪وان مُنتخب کرُن فٔسٹ، سیکنڈ یا تھٲرڈ، چھُنہ پٮ۪وان پرٛٮ۪تھ کُنہِ منٛز مُنتخب کرُن۔ گوٚو ییٚتٮ۪ن تہِ اگر مےٚ تُہۍ پرٛژھوٕنۍ ساروی کھۄتہٕ بہتریٖن کٔمۍ دیُت، کٔمۍ کوٚر ییٚتٮ۪ن پریزنٹ، گوٚو کینٛژن ہٕنٛز راے ٲس، ساحل صٲبن کوٚر پریزنٹ واریاہ زیادٕ رٕتۍ پٲٹھۍ، جُنید صٲبن کوٚر پریزنٹ واریاہ زیادٕ رٕتۍ پٲٹھۍ، یا یِمو کورٮ۪و، یِمو سانیو بٔچِیو کوٚر ییٚتٮ۪ن رٕتۍ پٲٹھۍ پریزنٹ۔ گوٚو یِتھے پٲٹھۍ گوٚژھ بیٛاکھ دیُن راے، نہ محنت مے کوٚر زیادٕ رٕتۍ پٲٹھۍ پریزنٹ۔ گوٚو یہِ کَمہِ سۭتۍ یِیہِ راے دِنہٕ؟ ییٚلہِ تُہۍ محنت کٔرِو۔ یِمے لمحات چھِ رۄبِ کاینات سٕنٛدِ فضلہٕ تہٕ کرنہٕ سۭتۍ بنان واریاہ زیادٕ نجاتُک ذٔریعہٕ۔ اور یِہے چھُ سُہ سٹیج آسان، یِہے چھُ سُہ وقت آسان، ییٚلہِ زن انسان واریاہ زیادٕ پھلان تہٕ پھوٗلان چھُ، ییٚلہِ زن واریاہ زیادٕ انسان کُکُن چھُ پنُن قدم تراوان۔ بڑٕ رٕتِس اندازس اندر چھُ انسان واریاہ زیادٕ عالمانہٕ طریٖقہٕ ہیٚچھان یِمنٕے درسگاہن اندر۔ گوٚو، یِمنٕے حلقاتن اندر چھُ اَسہِ بِہُن، یِمنٕے درسگاہن اندر چھِ اَسہِ پنٕنۍ یہِ زن شموٗلیت چھِ یقیٖنی بناوٕنۍ۔ وآخر دعوانا الحمد لله رب العالمين۔ اللہ تعالیٰ کٔرِن یِم سٲنۍ لمحات ییٚتٮ۪ن گُزارنس، اللہ تعالیٰ دِیِن اَمہِ بدل اَسہِ اجر و ثواب، جنت الفردوس کٔرِن عطا اور جہنم کہِ عذاب نِش تھٲیِن آزاد۔ اللہ رب العزت تھٲیِن جہنم کہِ عذاب نِش اَسہِ دوٗر۔ آمین یا رب العالمین۔ وصلی اللہ علی النبی وعلی آلہ وأصحابہ اجمعین۔